اما یہِ گُلہٕ کوٚت گوٚو؟ أمِس ہے گنٹہٕ جورا گٔے ییٚتہِ درٛامتِس پانے مِشیٖن۔ ادٕ دۄہ تہِ یپٲرۍ شام ووت۔ پتہٕ چھِ اَسہِ راتس دوا کرُن ییٚتہِ۔ خبر أمۍ خۄجن ما لوگ بیٚیہِ کُنہِ مُصیٖبتس تہٕ بہٕ تھٲونس ییٚتی۔ گوٚو کوٚت سنا یہِ؟ ہیا، أتی چھُکھا؟ آ، أتی ہے چھُ۔ اہن حظ، ییٚتی حظ چھُس۔ ٹھہر، ژےٚ گژھی نا برابر بِہُن میٛادٕ کِس گٔلِس۔ میٛٲنۍ کتھ، وُچھ۔ دِ نظر۔ کر چھِ یہِ أنمٕژ؟ چھا ڈیٹ لیکھِتھ؟ اہن حظ، لیکھِتھ حظ چھُ۔ کوتاہ کال چھُس گوٚمُت؟ وُنہِ چھِس گٔمٕتۍ 16 دۄہ۔ 16 دۄہ حظ چھِ گٔمٕتۍ۔ اہن حظ۔ وُنہِ چھِ گٔمٕتۍ 16 دۄہ، وُنہِ چھُکھ نہٕ دوا تہِ پوٗرٕ اَمہِ سۭتۍ کٕہٕنۍ۔ تیٚلہِ ما حظ کوٚر أزیُک اَمیُک گۄڈٕنیُک دوا؟ نہ، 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 اَتھ ہے کوٚر اَسہِ اوترٕ، مگر وُنہِ کوٚر کَمٕے، یہِ تھٲے معموٗلی دوا مِشیٖن اَکھ زٕ۔ وٕچھ سا لاسٹَس، ژےٚ ہاوَے بہٕ وۄنۍ کَتھ چھُ اَتھ شان دٔستی لاگٕنۍ، ژےٚ ہاوَے بہٕ ٹوٹلٕے کۭتیاہ چھُ۔ 11,561 رۄپیہِ۔ اہن حظ، چھے۔ چھا بِل؟ اہن حظ۔ اہن حظ، چھے۔ نہ، ییٚتٮ۪ن چھِ، پوٚرمُت چھُ یہِ کینٛہہ کِنہٕ نہٕ؟ تھوڑا چھُ کیٛاہ تام پوٚرمُت شاید۔ مِشیٖن چھا لیکھِتھ؟ اہن حظ، مِشیٖن حظ ووٚتھُم۔ آ، یہِ چھا 11,561 رۄپیہِ؟ اہن حظ، چھے۔ چھا برابر؟ یہِ گٔے بِلہِ ہن۔ اہن حظ۔ نہ، چھا کِنہٕ نہٕ؟ نہ حظ، چھے، وُچھُمَے۔ تہٕ ژٕ چھُکھا آمُت یور خۄجہِ گرس مِشیٖن منٛگنہِ؟ اہن حظ۔ یپٲرۍ اکھ، تپٲری زین زٔمیٖن۔ مِشیٖن دِکھ نہ حظ وۄنۍ۔ ہیا، ژٕ چھُکھا وُنہِ مِشیٖن ژھاران؟ بہٕ چھُسے دپان، ژٕ نیر سیوٚد سیوٚد۔ یہِ ہٲومَے بِل تہِ۔ ژٕ چھُکھا دپان میٲنۍ ژَر کِنہٕ چانہِ موٗجوٗب؟ ہیا، أسۍ چھا پننٮ۪ن رگن ہُنٛد خوٗن کڑان، أسۍ چھا خوٗن کڑان پانس، یہِ کاربار کران تہٕ یِمن پونٛسہٕ پھلن نہٕ یِم، یہِ ہاے رۄپیہِ حلوس یہِ مِشیٖن۔ معٲفی حظ، معٲفی حظ، بہٕ حظ درٛاس۔ ژٕ نیرکھا سیوٚد سیوٚد کِنہٕ ژٕ کڑتھ بہٕ؟ بہٕ حظ درٛاس۔ نیر۔ بہٕ حظ درٛاس۔ بھائی صاحب، مےٚ حظ گٔے غلطی، معٲفی حظ گٔے۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ چیٖز۔ تَلہ یِکُن پَہن۔ ژےٚ کوٗتاہ زٔمیٖن چھُے اَتہِ؟ یِم حظ 30 مرلہٕ۔ 30 مرلہٕ؟ اَتھ گٔے مرلہٕ پوشہٕ کٕنٕنۍ تہٕ یہِ مِشیٖنٔری تھاوٕنۍ گرِ۔ ژٕ چھُکھا آمُت خۄجہِ کران مِشیٖن منٛگنہِ؟ تَپٲری لَمبہٕ یَپٲرۍ اَکھ۔ ہیا، ژےٚ چھَتھ پٮ۪ٹھٕ درٛوٗرۍ کھنٛڈا ہِش چَپٕنۍ لٲجمٕژ، یِم ٲسۍ مےٚ شُرۍ وَنان، یہِ کُس یہِ کھکھڑاے کران نیٚبٕرۍ؟ ژٕ چھُکھ اوسمُت نیٚبٕرۍ، گیٹہٕ نیٚبٕرۍ کھکھڑاے کران، اَتھ ہا چھِ مےٚ درٛۄجہِ ٹالہٕ لٲگِتھ، ژےٚ چھےٚ ٹالہٕ زٕجمَژ۔ دَپان یَپٲرۍ یِم آیہِ نہٕ ٹالَن ہِنٛدۍ پونٛسہٕ تہِ۔ معٲفی حظ گٔے۔ نیر۔ دَپان۔ معٲفی حظ گٔے۔ ہے، مَلا گژھِ سان، دَپان۔ خانٛدارٮ۪ن تہِ آسہِ یا مالٮ۪ن ژٔجمٕژ، نتہٕ آسہِ ہاپتن کھیٚمٕژ۔ نہ وۄنۍ پانس گوٚوُم سوٗر۔ خۄجہِ گرن آمُت مِشیٖن منٛگنہِ۔ ہے، أمِس چھَنہٕ پتہ، یہِ ہا چھُ رۄپیہِ حلمس آمٕژ یہِ مِشیٖن۔ ہے، وُنہِ ہا گٔے 16 دۄہ أنمٕتِس، 17ہِم دۄہ نہ لوٚگ نہٕ۔ ژٕ چھُکھ پکان حاجتس، ییٚتہِ چھُ یِہوٚے کارا۔ خۄجن اوٚن کانٛہہ سامان تہٕ دِیہِ سا راتس۔ خۄجن اوٚن کانٛہہ چیٖز، دِیہِ سا دۄہس۔ ژوٗنٛٹھۍ باغ کیٛاہ چھُم درٛامُت بناونہِ؟ ہے، ییٚلہِ نہٕ طاقت اوسوٕ تۄہہِ ژوٗنٛٹھۍ باغ بناونُک، تۄہہِ کتھ اوسوٕ بناوُن؟ یہِ حظ چھِ امیٖرن ہٕنٛز کٲمہ وٕنکیٚنس، یِم ژوٗنٛٹھۍ کُلۍ تہٕ ژوٗنٛٹھۍ باغ بناوٕنۍ۔ ہے، اتھ حظ چھِ دیار لگان، اتھ حظ چھِ ٹیکنالجی لگان، اتھ حظ چھِ مِشیٖنٔری لگان، اتھ حظ چھِ موٚزوٗر لگان، اتھ حظ چھِ دوا لگان، اتھ حظ چھِ قٕسمہ وار چیٖز لگان۔ یہِ چھا سہل کتھا؟ بیٚیہِ چھُم آمُت مِشیٖن منٛگنہِ۔ اَتَے پنٕنۍ موجو۔ ہے موجو، یہِ کُسٕے مُصیٖبت آو؟ اہن سا، أتے چھِ۔ ہے، یِم ہسا گُلہٕ۔ آ، گُلے چھِ۔ مگر گُلہٕ، ہے، گُلے چھُکھا؟ ہے، اَہنہِ بہٕ چھُس۔ ہے، مگر ژٕ ژھوٚرُے اکھ۔ ہے، سُہ چھا خۄجہِ؟ ہے، سُہ حظ چھُ 18 کمپنین ہُنٛد برگیڈر۔ ہے، تٔمۍ حظ ژھُن مےٚ سُہ قہر کٔرِتھ۔ ہے، بہٕ حظ ژھٕن خۄجن پونٛسن یہِ کٕنِتھ۔ ہتا مِشیٖن دِژ نَے نا کِہیٖنۍ۔ ہے، وَنے ہے، کَرِ ہے وَنے۔ اَنہِ تہِ پننہِ وَٹہِ، یہِ ہاے ژھٕن بہٕ کھۄٹٮ۪ن پونٛسَن کٕنِتھ۔ وۄنۍ تہِ پننہِ وَٹہِ، بہٕ چھُسے وَسان گَرَے۔ ہتو گلو، ژٕ اوسُکھ وَنان مےٚ چھُ سۄ کُنُے، اَسہِ چھُ کُنُے زٔٹ لاگان، کُنُے میٚٹ لاگان۔ ہاے، چھوٚکُتھ ہا بہٕ دوا۔ وَنان پننُے اَتھ چھُ آسَس اَژان۔ مہ کر بکواس، اَن پننہِ وَٹہِ۔ اَن پننہِ وَٹہِ، مہ کر بکواس۔ خٲلی چھُکھ وَنان مہ کر بکواس۔ چنٛڈ وَسے یُتھ۔ آ، خٲلی چھُکھ وَنان مہ کر بکواس۔ کوٚڑنَے خۄجَن بکواس وکواس۔ دوٚپمَے مہ کر بے فضوٗل بکواس، پننہِ فن وَٹِس یَتھ چھُکَن بہٕ تِتھِس آر آر وَنِس وۄنۍ۔ یہِ ژھٕنہٕ بہٕ کُنہِ تہِ یہِ نِشانٕے ہاوُن۔ پہلارِ چھَنَے تھایمَژ پھٕٹرٲیِتھ۔ بکواس، پننہِ فن وَٹِس۔ یہِ کَرٕ بہٕ پانَے اَمیُک فٲصلہٕ، اِنشاءاللہ رحمان۔ ہے، وۄنۍ یہِ سورُے بکواس وکواس یَتھ ہے کَرٕ بہٕ اِنشاءاللہ رحمان۔ ییٚمیُک فٲصلہٕ ہے کَرٕ بہٕ کالے، یہِ ہے ژھٕنہٕ بہٕ کھۄٹٮ۪ن پونٛسَن کٕنِتھ۔ مےٚ چھے پَتہ، یہِ مےٚ یہِ یُتھ مُصیٖبت، یہِ ہے چھِ یِمنٕے بَڑٮ۪ن موہنِوٮ۪ن۔ دوٚپمَے ہا گُلا، خٲرٕے چھا، کیٛاہ دٔلیٖل؟ ہے، کیٛاہ وَنَے؟ یہِ مےٚ نَے گوٚو ییٚتہِ عذاب، یُس مےٚ کھۄٹٮ۪ن کوٚر تَتہِ عذاب۔ کیٛازِ؟ خٲرٕے چھا؟ ہے، پَکہِ گَرِ ہے وَنَے۔ ییٚمیُک فٲصلہٕ ہے کَرٕ بہٕ اِنشاءاللہ رحمان کالے۔ وَٹہِ وۄنۍ یہِ شِکَس پِکَس ییٚتہِ۔ ہتا بہٕ وَٹہٕ گُلا پانَے۔ مگر مےٚ وَن تہٕ خٲرٕے چھا؟ ہتاے مےٚ نَے گوٚو نہٕ صُبحہٕ پٮ۪ٹھ سُہ عذاب ییٚتہِ کینٛہہ یُس مےٚ کھۄٹٮ۪ن گَرِ کوٚر۔ لوے نیا؟ ہتاے ناے، لوینہٕ کھۄتہٕ بَتَر۔ اہنُو گُلا، تیٚلہِ کیٛاہ دٔلیٖل گٔیے اَصلی؟ ہتاے دوٚپمَے نا، تٔمۍ ہے ژھُن مےٚ قہر کٔرِتھ، مےٚ حظ چھِ لڑکانہِ سَمہٕ سوٚتُر گوٚمُت۔ تیٚلہِ لوے نیا؟ ہتاے ناے، لایُن کیٛاہ گوٚو؟ تٔمۍ ہے زَن کٔرۍ مےٚ 14 اِنٹرگیشن۔ ہتاے وۄنۍ چھِ شِکَس پِکَس، ییٚمیُک فٲصلہٕ ہے کَرٕ بہٕ کالے۔ یہِ ہے ژھٕنہٕ بہٕ کھۄٹٮ۪ن پونٛسَن کٕنِتھ۔ ہتاے یہِ ہے چھُ یِمنٕے بَڑٮ۪ن مۄہنِوٮ۪ن ہُنٛد کار، یِمَن چھِ پونٛسہٕ وونٛسہٕ، یِمَن چھِ مونٹر ٹریکٹر چھِ، مٔزوٗر چھِ ترٛاوان۔ اہنُو گُلو، بوز کَتھ۔ ہتا یَتھ ہا چھِ لَگان مِشیٖنری۔ بوٗزتھو، مِشیٖنری خٲطرٕ گژھن آسٕنۍ پونٛسہٕ۔ اہنُو، اَسہِ غریٖبَن نہ چھِ پونٛسَے تہٕ نہ چھِ کانٛہہ چیٖزٕے۔ یہِ باغ واغ، یِم کُلۍ، یِم نہ چھِنہٕ اَسہِ غریٖبَن خٲطرٕ کینٛہہ، یہِ چھِ یِمنٕے أمیٖرَن خٲطرٕ۔ چٲنۍ کَتھ چھِ حقیٖقت۔ یِمنٕے چھِ پونٛسہٕ وونٛسہٕ۔ اَسہِ آیہِ دانہِ تِژھٕر یَتھ نیران، اَسہِ تہِ ژھٕنۍ زہرٕ بادَس منٛز زنٛگ، أسۍ تہِ چھِ باغہٕ وٲلۍ۔ وۄنۍ تہِ ژٕ ییٚمیُک ژَکہِ نہٕ کِہیٖنۍ۔ وَلَے، اِنشاءاللہ خۄدایے کَرِ رُتُے۔ اَسا تُل۔ یہِ ہاے گُڈا بہٕ کالے۔ وَلَے یہِ بیلَن یوٗرۍ، ژےٚ تہِ ہاے گوٚوُے آز میٛانہِ سۭتۍ زبردست عذاب۔ رَٹہٕ بہٕ کیٛاہ کَرو؟ یہِ نَے پالتھیٖن والتھیٖن ییٚتہِ ترٛایَکھ باغَس منٛز۔ پَکہِ ژٕ برونٛٹھ برونٛٹھ۔ خٲلی چھُکھ وَنان مہ کر بکواس۔ کوٚڑنَے خۄجَن بکواس وکواس۔